اے موسیٰ کلیم اللہ علیہ الصلوۃ والسلام۔ کلٲمی کرنہٕ خٲطرٕ ییٚلہِ موسیٰ کلیم اللہ گوٚو پروردگار کائنات کُن، کوہِ طور کٔرِتھ، اللہ اکبر، رب العالمین ییٚلہِ حق کلٲمی گوٚو، ییٚلہِ کلام پانہٕ ؤنۍ گٔے، پروردگار کائنات چھُ فرماوان، اے موسیٰ کلیم اللہ، نیرنہٕ برونٛٹھ کوٚر تۄہہِ یہِ کلام۔ دوٚپُن، میانہِ پروردگارا، کانٛہہ دوٚپ کیٛاہ چھُ ووٚنمُت؟ دوٚپُن، یِمن بنی اسرائیل کٮ۪ن لوٗکن کر مطالعہ، یِمن بنی اسرائیل کٮ۪ن لوٗکن واتناو شیٚچھ۔ دوٚپُن، میانہِ پروردگار کائنات، یِمن کیٛاہ چھُ وَنُن؟ یِمن زور۔ مےٚ چھُ عادت اکھ چیٖز، مےٚ سۭتۍ گژھن لوٗکھ وۄنۍ کٔرِتھ۔ ییٚلہِ تُہۍ مےٚ سۭتۍ بِہِو، بہٕ چھُس تۄہہِ سۭتۍ، اَسہِ سۭتۍ چھُ خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ جماعت چھُنا کران؟ بہٕ اوسُس تۄہہِ سۭتۍ، تُہۍ روٗزِو مےٚ سۭتۍ، اَسہِ سۭتۍ روٗزِو تُہۍ پانَے۔ چھُنا؟ المؤمن أخو المؤمن، کیٛازِ مؤمن چھُ مؤمنس بوے۔ مؤمن چھُ مؤمنس، اَمی آیہِ روزو انشاءاللہ۔ یِم اَسہِ سٲری خۄداے سُنٛد۔ ییٚلہِ ہم کلٲمی گٔے، پروردگار کائنات فرماوان، اے موسیٰ کلیم اللہ علیہ الصلوۃ والسلام، ییٚلہِ آے یورٕ واپس گژھان، یِمن بنی اسرائیل کٮ۪ن لوٗکن ووٚن، دوٚپُن، رب العالمین چھُ فرماوان، ہوشیار خبردارا روٗزِو، پروردگار کائنات چھُ فرماوان، یہِ نہٕ مےٚ قیامتٕکۍ دۄہ تہِ کانٛہہ اتھ حالتس منٛز میلہِ، اتھ حالتس منٛز میلہِ۔ اہن حظ، میانہِ خۄدایہِ، کتھ حالتس منٛز؟ دوٚپُن، یہِ نہٕ قیامتٕکۍ دۄہ تہِ کانٛہہ اتھ حالتس منٛز مےٚ میلہِ، سُہ آسہِ مُنکِر جناب محمد رسول اللہ۔ سُہ آسہِ بے وفا میٲنِس تاجدار سُنٛد۔ اللہ۔ سُہ آسہِ گُستاخِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَہَن میانہِ خۄدایہِ، تِمن کیٛاہ وَنُن؟ وۄنۍ یہِ ؤنۍزٮ۪کھ، یہِ نا کانٛہہ مُنکِر نبی آسہِ قیامتٕکہِ دۄہ مےٚ میلہِ، یہِ نا کانٛہہ بے وفا آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ نا کانٛہہ نافرمان نبی تہِ قیامتٕکہِ دۄہ مےٚ نظرِ گژھِ۔ اَہَن میانہِ خۄدایہِ، تِمن کیٛاہ چھُ وَنُن؟ دوٚپُن، تِمن دِزِ خبر، تُہُنٛد ٹھِکانہٕ چھُ از نارِ جہنم۔ تُہُنٛد ٹھِکانہٕ چھُ، تُہُنٛد ٹھِکانہٕ چھُ از نارِ۔ ییٚلہِ یہِ نبی اکرم صلی اللہ علیہ وسلم سُنٛد ناو پروردگار کائناتن ہیوٚت، ییٚلہِ میٲنِس نبی پاکن ہٕنٛز عظمت پروردگارن بیان کٔر، ییٚلہِ پروردگار کائناتن میٲنِس نبی پاکن ہٕنٛز صفت بیان کٔر، ییٚلہِ پروردگار کائناتن میٲنِس نبی پاکن ہُنٛد ناو مبارک ہیوٚت، وۄنۍ ییٚلہِ موسیٰ کلیم اللہ بوٗز، دوٚپُن، میانہِ پروردگار کائنات، یہِ بوٗزُم بنی اسرائیل کٮ۪ن لوٗکن وَن، ییٚمہِ آیہِ روٗزِو، یہِ نا گُستاخِ نبی بٔنِو، یہِ نا مُنکِر نبی بٔنِو، مگر میانہِ محبوب، تِم ما پرٛژھنم یہِ نبی کُس گوٚو؟ مےٚ نَے پانس خبر چھِ تِمن کیٛاہ وَنہٕ۔ مےٚ وَن تہٕ یہِ کُس گوٚو جناب محمد رسول اللہ۔ اے میانہِ پروردگار کائنات، یہِ نبی کُس چھُ؟ یہِ شان وولا کُس چھُ؟ یہِ عظمت وولا کُس چھُ؟ یہِ پایہِ بوٚڑا کُس چھُ؟ اور چھُ فرماوان پروردگار کائنات، اے موسیٰ کلیم اللہ، ژےٚ چھُے نا معلوم؟ دوٚپُن، نہ، یہِ چھُ نا وُنہِ ظٲہرس منٛز دُنیاہس یِنَے، أمِس چھُ نا وُنہِ ظٲہرس منٛز دُنیاہس پرتو ترٛاونَے، اہن پرتوا چھُس ترٛاونَے، مگر بہٕ وَنَے یہِ نبی کُس گوٚو، تیٚلہِ اوس مےٚ شمس و قمر بناونَے، تیٚلہِ اوس مےٚ آسمان تہٕ زٔمیٖن بناونَے، تیٚلہِ اوس مےٚ عرشِ معظم تہِ، عرشِ اعظم تہِ بناونَے، عرشِ معلیٰ تہِ بناونَے۔ مےٚ نا اوس نہٕ کانٛہہ چیٖزا بنوومُت، ییٚلہِ نہٕ کانٛہہ چیٖزٕے اوس۔ ییٚمہِ کائنات بناونہٕ برونٛٹھ، عرشِ اعظم بناونہٕ برونٛٹھ، یِم چاند سورج تارے بناونہٕ برونٛٹھ چھُے میٲنِس نبی پاک سُنٛد نوٗرِ پاک پٲدٕ کوٚرمُت 20 لچھ ؤری برونٛٹھ۔ کوتاہ؟ ہے وَن سا۔ 20 لچھ ؤری برونٛٹھ ما چھِ یاران کتھ؟ اَز چھُ میٲنۍ پروردگارِ کائناتن نوٗرِ نبی بنوومُت۔ اللہ اکبر میانیو جوانو، یِم دٔرِم پٔرِم آسمان زمین سورُے کینٛہہ، چاند سے لے کر آسمان، فرشتوں سے لے کر انبیاء سے لے کر زمین و آسمان، جنت و جہنم، سُہ تہِ آیہِ بناونہٕ نوٗرِ پاکہِ جناب محمد رسول اللہ۔ یہِ سٲرٕے کائنات ییٚلہِ بنٲو پروردگارن، اوے فرموو میٲنۍ ٹٲٹھۍ پیغمبرن، حضرت رسول اکرم صلی اللہ علیہ وسلم، دوٚپُن، آسمان تہِ آو میانہِ نوٗرٕ پٮ۪ٹھ بناونہٕ، عرشِ اعظمٕکۍ ملک تہِ آیہِ میانہِ نوٗرٕ پٮ۪ٹھ بناونہٕ، یہِ چھُ زوٗن آفتاب تہِ آو میانہِ نوٗرٕ پٮ۪ٹھ بناونہٕ۔ ییٚلہِ نہٕ کِہیٖنۍ اوس، تیٚلہِ اوس نوٗرِ نبی۔ مگر ییٚلہِ وۄنۍ کائناتُک سَن کوٚر پروردگارِ کائناتن، یہِ کائنات تہِ بنووُن نوٗرِ پاکہِ محمد رسول اللہ۔